ژےٚ ہا ووٚنمَے، ہے۔ یا کَرٕ بنٛد۔ ہے، ژےٚ ہا ووٚنمَے، ژےٚ۔ آ، وَن۔ وَن تہٕ مےٚ، کیٛاہ آسہِ یِوان؟ آ، مےٚ دِژ اَتھ سارا گٔنٛزراو، ژےٚ کیٛاہ چھُے آز؟ ژَلہٕ یَتَن۔ ہے، گٔنٛزراو۔ مےٚ کیٛاہ؟ ہے، ژےٚ ہا ووٚنمَے خۄجا۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ یِوان اَتہِ؟ آ۔ گرِ ٲس آسان مِمی پاپس لڑٲے۔ پتہٕ اوس آسان ٹینشن۔ تِم ٲسۍ دِوان خبر کیٛاہ پیوٗنٛت۔ مےٚ نا توٚر نہٕ فِکرے بہٕ کپٲرۍ بنیوس نشہٕ پٕلیر۔ ہے، جانا کوٚرُتھ۔ ہے، باجا۔ ہے، أسۍ بناو نہٕ کِہیٖنۍ۔ بہٕ کوٚت ووتُس؟ نشن کوٚت واتنووُس بہٕ؟ أمۍ ٲسۍ پَتہٕ سکوٗل ترٛٲومٕتۍ۔ أمۍ ٲسۍ پَتہٕ سکوٗل ترٛٲومٕتۍ۔ بہٕ ہسا دَپان، سٲنۍ شُرۍ چھِ سکوٗل گژھان، کالیج گژھان۔ پَتہٕ چھُس دَپان، جان صٲبا، یہِ کیٛاہ کوٚرتَم، جان صٲبا؟ بہٕ حظ چھُس ییٚتی ٹھیٖک، مہ تُل مےٚ تھوٚد۔ بہٕ چھُس ییٚتی ٹھیٖک۔ بہٕ چھُس درس دِوان لُکن۔ یَپٲرۍ، یَپٲرۍ، ہور چھَکھ نہٕ ژٕ کران۔ کَتہِ؟ یہِ چھُ کونسلنگ خٲطرٕ۔ بہٕ چھُس دَپان، یِمن لُکن کیٛاہ جواب دِمہٕ؟ لُکن کیٛاہ وَنہٕ؟ پَکھ، ہے، گۄڈٕ کونسلنگ۔ پَکھ، پَکھ، بدل مُلاقات۔ ژٕ مُلاقات بدل۔ پَکھ۔ ہے، مےٚ ترٛٲوۍتو ییٚتہِ۔ پَکھ۔ موت کے سوداگرو! شرم کرو، شرم کرو! موت کے سوداگرو! شرم کرو، شرم کرو! موت کے سوداگرو! شرم کرو، شرم کرو! نشیلی دوائیاں بیچنا بند کرو، بند کرو! نشیلی دوائیاں بیچنا بند کرو، بند کرو! خاموش! خاموش! بھائیو، بزرگو، دوستو تہٕ رفیقو، تۄہہِ چھُو پتہ أسۍ کیٛازِ تہٕ کَمہِ باپتھ چھِ سڑکن پٮ۪ٹھ درٛامٕتۍ؟ سٲنۍ نوجوان، سٲنۍ یِنہٕ واجیٚنۍ پُے، یہِ چھےٚ یِوان مُلہٕ مۄنٛجہِ گالنٕچ کوٗشِش کرنہٕ۔ لہذا کٔرِتھ بہٕ چھُسو تۄہہِ وعدٕ دِوان، ییٖتِس کالس بہٕ چھُس، میٲنۍ زندگی چھےٚ، میون اکھ اکھ خوٗنُک قطرٕ دِمہٕ بہٕ تُہنٛدِ اَمہِ وَتہِ خٲطرٕ، اَمہِ رٕژِ کامہِ خٲطرٕ۔ یَپٲرۍ کیٛاہ جمع؟ خٲرٕے چھا؟ جمع؟ ہے بایا، ژٕ کَتھ وَنان جمع؟ ہے وۄنۍ ہسا گوٚو سٔرۍ پیٖنتۍ۔ سٔرۍ پیٖنتۍ؟ کیٛاہ سا گوٚو سٔرۍ پیٖنتۍ؟ ہے، راتھ ہسا مور بیٚیہِ اَکہِ کورِ دٔریاوَس وٲٹِتھ پَنُن پان۔ کورِ مور پان دٔریاوَس وٲٹِتھ؟ خبر کیٛازِ؟ ہے، بیکٲری، بے روزگٲری، بیٚیہِ کیٛاہ؟ اہن سا، اتھ ہسا ہٮ۪کو تدارُک کٔرِتھ۔ کُس چھُ بیکار، بے روزگار؟ ہے، بیکار، بے روزگار، یِم ہسا چھِ ییٚتہِ اَسہِ بٔڑۍ بٔڑۍ ڈگری کٔرِتھ، MBBS کٔرِتھ، BUMS کٔرِتھ، میکنِکل تہٕ سِول انجینئرنگ کٔرِتھ۔ کورِ خبر بیکار، بے روزگار۔ اہن سا۔ پٔرِتھ لیٖکھِتھ، مےٚ ہسا توٚر سورُے کینٛہہ فِکرِ۔ پٔرِتھ لیٖکھِتھ چھِ بیکار، مگر اتھ ہسا ہٮ۪کو تدارُک کٔرِتھ۔ حٲکِمن ونو کانٛہہ نتہٕ کانٛہہ سبیٖل بناوو۔ مگر اگر سٲنۍ جوان، سٲنۍ یِنہٕ واجیٚنۍ پُے نشہٕ بُزۍ گژھِ، نوکرین کیٛاہ کرو؟ اسہِ کتھ لگن یِم نوکری؟ اسہِ کتھ لگہِ یہِ ترقی؟ یہِ چھُ بڑٕ عظیٖم تُہُنٛد مقصد۔ ہے، تَلہٕ سا بھائی، ژٕے وَن تیٚلہِ کۄس وَتھا چھےٚ؟ اہن سا۔ اگر قٲضی صٲب، ییٚلہِ حظ پننٮ۪ن گرن أسۍ سام ہٮ۪مو، پننٮ۪ن شُرٮ۪ن کُن نظر گُزر تھاوو، اَدٕ حظ واتو تُہۍ جایہِ مُقام۔ صد آفریٖن چھِ، صد آفریٖن۔ اہن سا، اَسہِ پَزِ پننٮ۪ن گرن نظر گُزر تھاوٕنۍ۔ یہِ وٕچھُن کُس کَتہِ آسہِ، کوٚت درٛاو، کَتہِ آو۔ ہے، بہٕ حظ یِمہٕ ہا تۄہہِ سۭتۍ، یہِ حظ چھُ عظیٖم کاز، مگر مےٚ چھُنہٕ حظ ڈیوٹی گژھُن۔ خۄدا دِیٖنو قدمن پتہٕ۔ اچھا، تُہۍ روٗزِو جلسہٕ کران، بہٕ نیرٕ ڈیوٹی۔ بِہِو خۄدایَس حوالہٕ۔ آز کیٛاہ چھِ فرصت؟ اگر تُہۍ فرصت آسہِ، أسۍ ما واتو۔ ہے بایو، ہسا ؤتھِو، أسۍ گژھو کٲٹھۍ مٲدان، أسۍ دِمو تٔتی دھرنہٕ، تیٖتِس کالس وۄتھو نہٕ تھوٚد، ییٖتِس کالس سانٮ۪ن ڈِمانڈن پٮ۪ٹھ یی غور کرنہٕ۔ ہسا دِیِو نعرٕ۔ ہیلو۔ آز چھےٚ سخ مُشکِلٕے زمان یِوان۔ خٲرٕے چھا؟ آز چھُ خوشی ہُنٛد دۄہ۔ خوشی ہُنٛد دۄہ؟ کیٛاہ سا؟ ژےٚ چھُے نہٕ یاد؟ اَسہِ چھُ نیٚچوٗ جان صٲب۔ اَہن سا، مےٚ ہسا چھُ پتہ اَسہِ چھُ نیٚچوٗ جان صٲب۔ پٔزۍ یارٕ چھُ نال ووٚنمُت، یہِ گٔژھٕے ژےٚ آسٕنۍ پتہ۔ اَہن سا، مےٚ ہسا چھُ بوٗزمُت کورِ مالٮ۪ن چھُ نال وَلان مٔنٛزِم یور تہٕ لٔڑکہٕ مالٮ۪ن۔ سُہ مۄکلیو، سُہ مۄکلیو سُہ پرٛون وقت۔ پرٛانٮ۪ن تارو چھُکھ ژٕ تاران۔ بہٕ چھَس دَپان، کوٗتاہ سادٕ چھُکھ ژٕ نیٚبرٕ درٛاو ٲسِتھ۔ اَہن سا، یُن کٔمِس چھُ، کیٛاہ چھُ؟ مےٚ تہِ وَن تہٕ۔ آز ہسا چھُ یُن رنگیٖلہ صٲبَس۔ رنگیٖلہ؟ تٔمِس چھِ ژور پانٛژھ آفِس۔ پرٛٮ۪تھ ڈِسٹرکَس منٛز چھُ اَکھ اَکھ آفِس، بوٗزتھٕ؟ گاڑِ کیٛاہ، مُلٲزِم کیٛاہ، فون کیٛاہ، ایمرجنسی خٲطرٕ تھایمَژٕ اَجہِ گاڑِ۔ پَتہٕ تھاوان چھِ گَرٕ والٮ۪ن آنکار نِنَے، مگر گَرٕ والٮ۪ن ہٕنٛدۍ یِم شُرۍ بٲژ چھِ تھاوان وٕچھِتھ، پَتہٕ چھِ کوٗر گوٚبُر رَلاوان تہٕ آے سَمجھ۔ اچھا، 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 اچھا۔ گوٚو یہِ چھُ تیٚلہِ ڈِجٹل مٔنٛزِم یور۔ ڈِجٹل سا۔ مےٚ چھُنا ڈیوٹی تہِ پَتہٕ کَرٕنۍ۔ دۄہَے چھُے ژےٚ ڈیوٹی، دۄہَے۔ گَرٕ پٮ۪ٹھ تھاو دھیان أکِس۔ ٹایم اوس حظ، بہٕ ووتُم ٹایمَس پٮ۪ٹھ برابر۔ ہے، اہن حظ، آ، ییٚتی چھُ، ییٚتی چھُ۔ یہِ چھِ ٹایمَس پابنٛد۔ نہ، نہ، یہِ۔ دوٚپمَے، اَژِو، اَژِو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ٲسِو وارَے؟ صحت اوسُے ٹھیٖک؟ یور۔ آمیٖن، آمیٖن، آمیٖن۔ ژےٚ ما گٔے یِنَس منٛز کینٛہہ تکلیٖف؟ اچھا۔ اَصٕل حظ، اَصٕل حظ۔ وَلہٕ حظ، بِہِو، بِہِو، ؤلِو۔ مےٚ ٲس نہٕ ترٛٲومٕژ WhatsApp وۄنۍ۔ ؤلِو، بِہِو۔ بار وۄنۍ تھٲینَے خۄداوندِ کریٖم۔ اَتھ ترٛٲوۍ زِ کھنٛڈ کَمٕے پَہَن۔ عٲش کٔرِتھ، عٲش کٔرِتھ۔ اَدٕ گٔے بَلاے۔ عٲش کٔرِتھ۔ کُس حظ بٮ۪مار؟ أمِس لٔڑکَس کیٛاہ چھُ اَسہِ ناو؟ لٔڑکَس حظ جانسن۔ جانسن۔ رُت ناو چھُ۔ تۄہہِ کیٛاہ چھُ پانَس ناو؟ مےٚ حظ ماسٹر عبدالمجیٖد۔ ماسٹر عبدالمجیٖد۔ ذات کیٛاہ چھو؟ سرکار حظ۔ سرکار۔ ناو بوٗز بہٕ سرکار، گوٚو سرکار چھُ۔ تۄہہِ چھُو اَسہِ ذات حظ، ذات۔ گۄڈٕنِچ لَٹہِ بوٗز یہِ۔ ووٚنمَے زُو پَنُن، یُس ہَنہِ سوران چھُ۔ ٹھیٖک حظ۔ بِہِو۔ وۄنۍ گوٚو ٹھیٖکٕے۔ مےٚ ؤنۍ تو، یہِ لٔڑکہٕ کیٛاہ چھُ تۄہہِ کران؟ سُہ حظ چھُ پَران۔ وارٕ وَے پَران گٔے حظ۔ وارٕ وَے تھٲینَس خۄداوند بِہِتھ۔ وۄنۍ حظ چھُ مےٚ گرٕ اَکھ، گرٕ چھُ مےٚ اَکھ چھُ تھوٚومُت۔ اَہَن حظ۔ بیٛاکھ کوٗرِس منٛز۔ اَہَن حظ۔ تِمن چھِ زٔمیٖنَس 10 ترٕٛہ کھٲر چھےٚ۔ اَہَن حظ۔ خۄدایَس حوالہٕ۔ بیٚیہِ چھُ خۄدایَس حوالہٕ فارم ہاوُس چھُنہ آسان کِہیٖنۍ، ییٚتہِ چھُ تِمن فارم ہاوُس۔ اَہَن حظ۔ پَتہٕ یِوان چھِ میریج ہال کِراے ہٮ۪وان تَتھ چھِ 500 رۄپیہِ۔ ٹھیٖک حظ، ٹھیٖک۔ مےٚ دوٚپ چھُ گۄڈٕ 50-60 رۄپیہِ چھِ اِنسان دِوان۔ اَہَن حظ، اَسہِ چھُ أسۍ سۭتۍ بَڑایہِ۔ اَہَن حظ، اَسہِ چھُ خۄدایَن پَنُن سوٗزمُت۔ یہِ سوٗزتو ژوٚر ژوٚر۔ اللہ تعالیٰ کٔرِنۍ جٲری ژٔر ژٔر۔ ہَتہٕ یہِ کَتھ کیُتھ اوس اَنان یہِ چاے واے؟ اچھا، اچھا۔ ہیلو۔ گۄڈٕ وٕچھِو۔ یہِ کیٛاہ چھُ میون یہِ؟ اچھا، یہِ کُنہِ یہِ تَلہ نارٕ ووت کَرے، ماہ کَرے۔ اچھا، گوٚو۔ یہِ چھُ یہِ نیٚچوٗ۔ یِہوٚے چھُ لَچھَن تہٕ کَرورَن ہے، منٛز اکھ۔ ژٕ کُنہِ ترٛٹھ تٔمِس کورِ مٲلِس۔ ییٚمہِ سٕنٛز کوٗر أمِس باغہِ نی۔ ہتا رنگیلا صٲبا، یہِ مہ وَن۔ ہے، کیٛاہ چھَکھ وَنان ژٕ؟ مےٚ چھا تِم تھٲومٕتۍ یِم کورِ وَتہِ پٮ۪ٹھ؟ مےٚ کیٛاہ چھُ سہل ژےٚ ووت؟ دٔلیٖل کیٛاہ؟ دٔلیٖل کیٛاہ؟ دٔلیٖل کیٛاہ؟ ہتا دٔلیٖل کیٛاہ؟ یہِ چھُ نَشہٕ کَران۔ ہا؟ یہِ چھُ چرس چٮ۪وان۔ یہِ چھُ غلط کامہِ کران۔ بہٕ کرٕ، ہتا کر سا بہٕ چھِ وَنہٕ، بہٕ کٔژ کور چھا وٲران کرٕنۍ؟ کورِ ما چھَنہٕ بَتَن پٮ۪ٹھ کینٛہہ؟ رنگیلا صٲبا، رنگیلا صٲبا، ہیٚرِ پٮ۪ٹھ بۄن تام اَنَے سوٗٹ بوٗٹ سۄنہٕ سیٹ۔ ہے، مےٚ چھُنہ روزِ معاشرَس منٛز جواب دیُن۔ کٲنٛسہِ ہِنٛز کوٗر کَرٕ نا بہٕ وٲران، ژےٚ دِکھ مےٚ سیٹ لٲگِتھ، سوٗٹ دِہَم لٲگِتھ، بہٕ کَرٕ نا۔ ہے، یَپٲرۍ حظ۔ ہے، ژےٚ حظ چھےٚ غلط، غلط۔ ہے، یَپٲرۍ حظ۔ ہے، یَپٲرۍ حظ۔ توٚر یا چھُ ٹھیٖک۔ بس۔ بس چھُ، بس چھُ۔ دوٚپمَے یہِ۔ بس یُتُے اوس پَتہٕ۔ مٔہنی بِہِتھ۔ أسۍ ٲسۍ بے اولادٕے ٹھیٖک۔ وۄنۍ کَتھ کَرو؟ وۄنۍ دَپان، بابا۔ دوٚپمَے جوان شُرِس پٮ۪ٹھ چھِ اَتھٕ تُلان۔ وۄنۍ یَتھ ہسا گٔے غم۔ بس، یِہوٚے تہِ اوس پَرُن۔ بیٚیہِ کیٛاہ خۄش۔ بس، دَپتَس نیر گژھ۔ یہِ وَنی مےٚ چھُ گژھُن ہور، ژٕ وَنُس گژھ، یِم گٔے پوٚز۔ ژٕ کَرہَکھ نہٕ مےٚ ییٖژاہ بے قدری۔ اگر میٛٲنۍ بٲے تہِ آسَن نا بٔڑۍ بارَس تہٕ ژےٚ دوٚپُس بہٕ دۄہَے دَباوَس تَل، نیٚچوٗ پیوٚو چھُ اَکھ۔ ژےٚ کیٛاہ؟ بس یہِ تہِ کیٛاہ وَنُن؟ یہِ چھُ عزتُک مسلہٕ۔ اچھا، اَتہِ پھِرِ غلطی آسہِ گٔمٕژ۔ لوٗکَن کیٛاہ وَنہٕ؟ بہٕ تہِ مٲرِتھ ژھٕنو نہٕ، ژٕ وَن۔ مےٚ اوس ڈیوٹی گژھُن۔ بہٕ نیرٕ ڈیوٹی۔ یَتھ گَرَس منٛز یہِ تہِ گژھان چھُ، تہِ چھُ پوٚتُس مےٚ گژھان۔ دَپان سُہ شخص، سُہ سمٲجی کارکُن، یُس راتھ تام نشس خلاف مُہِم چلاوان اوس، جلسہٕ جلوٗس کران اوس، دھرنہٕ دِوان اوس، بیٚیہِ اوس مرنٕچ تہٕ مارنٕچ کتھٕ کران۔ سُہ کوٚرُکھ راتھ رنگا ہاتھو تمہِ ساتہٕ گرفتار، ییٚلہِ سُہ معصوٗم لۄکٹٮ۪ن لۄکٹٮ۪ن بے قصوٗر بے گۄناہ نشہٕ دوا۔ خۄدا بہتر زانان۔ خۄدہٕے چھُ بہتر۔ یِم کیٛازِ چھِ یہِ کران؟ پونٛسہٕ۔ یہِ پونٛسہٕ کوٗتاہ کور چھُ یِوان؟ ٲخٕر کران کیٛاہ یِم اَتھ پونٛسَس؟ یہِ چھُ جماعتٕے اکھ، یِمن پونٛسَے پرٛکَس چھُ۔ اِنسان پیٚیہِ تن مارُن، حیوان پیٚیہِ تن مارُن، بستی پیٚیہِ تن زالٕنۍ، کینٛہہ تہِ پیٚیہِ تن کرُن، مگر پونٛسہٕ۔ شُرۍ کَتہِ اَنَن پونٛسہٕ؟ کیٛاہ وَنو؟ أسۍ ما چھِ پانَے ذِمہٕ وار؟ مےٚ چھِ کوٗر اورٕ یورٕ نیران، 5 رۄپیہِ منٛگان، بہٕ اوسُس ژورَے دِوان، حالانکہِ یہِ پتہ ٲسِتھ کورِ چھُ خرچہٕ ژوٚر۔ گرِ اوسُس اِنکارٕے کران، مگر ییٚلہِ مےٚ کُنہِ ساتہٕ ضروٗرت پیٚو، یہِ کوٗر ٲس مے حاجت کڑان۔ اَتھ برعکس، اگر مےٚ نیٚچوۍ کُنہِ ساتہٕ 50 رۄپیہِ، مےٚ دیُت 100، ماجہِ دیُتُس ژوٗرِ ژوٗرِ بیٚیہِ 200۔ مےٚ پرُژھ نہٕ أمِس، مےٚ پرُژھ نہٕ أمِس، ژےٚ نٮ۪صٕب رٲژ آو، ژٕ کَتہِ اوسُکھ؟ واریاہ پھِرِ کَرییَم کوٗشِش، دَپیوم پرٛژھَس، مگر کَتھ آیَم بٕتھِ۔ دوٚپہم، یَس شُرِس مٲلۍ سٕنٛدۍ پَلو برابر گژھن، تَس گژھِ نہٕ بَڑِ وَنُن، تَس گژھِ نہٕ بَڑِ وَنُن۔ سانہِ خۄدا، خۄدٕے چھُ حٲفِظ۔ خبر اَسہِ کیٛاہ چھُ وُنہِ قٕسمتس لیٚکھِتھ۔ گُلا۔ او گُلیا۔ او گُلا۔ مُبارکا چھِ۔ مرحبا چھِ۔ اَتھ توبہٕ کرنس۔ یہِ کیٛاہ چھُ راجی ییٚتٮ۪ن کران؟ یا یہِ نوٚو بچو؟ أمِس ناے وُنہِ رٮ۪تھ تہِ گوٚو نہٕ کاونسلنگ سینٹر منٛز آمتِس۔ اَدٕ ژےٚ اوٚنتھنا یہِ بیٚیہِ مارنہِ؟ یِہوٚے چھا ایکسکرشن؟ یِہوٚے چھا پکنک؟ مےٚ ؤنۍزیو گۄڈَے، اَدٕ بہٕ یِمہٕے نہٕ۔ پٔزۍ پٲٹھۍ ہا چھُو تۄہہِ کوٚرمُت بیٚیہِ توبہٕ۔ ہے، خبرا نتہٕ کیٛاہ کوٚر اَسہِ؟ کِہیٖنۍ سا، تۄہہِ کیٛاہ کوٚروٕ؟ گامہٕ برادٔری نِش کوٚروٕ وعدٕ زِ دُبارٕ کرو نہٕ أسۍ یہِ غلطی، یہِ أسۍ کران چھِ۔ غلطی؟ کۄس غلطی؟ یِژھ غلطی، وَل پَکھ تہٕ تُل زِندگی ہُنٛد لُطُف۔ نہ کُنہِ کارُک غم، نہ بیدٲری ہٕنٛز فِکر۔ اے، کیٛاہ یہِ؟ یہِ دیٖزیو پرٛاہ۔ یہِ بھوٗت چلہِ نا؟ ہے، تۄہہِ ہا چھو وۄنۍ زِندٕ لاشہِ۔ ہے، تۄہہِ ہا چھو پنٕنۍ ہمت ہٲرمٕژ۔ زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ ہا چھُ امتحان۔ اَدٕ تۄہہِ کیٛازِ چھِو پنٕنۍ ہمت ہاران؟ تُہٕنٛدۍ مٲلۍ ماجہِ ہا چھِ تُہٕنٛدِ خٲطرٕ خواب وٕچھمٕتۍ۔ تَتھ منٛز ہا کٔرۍتو تِہِنٛدٮ۪ن خوابن سوٗر۔ کٔمۍ ہوو تہٕ کٔمۍ زیوٗن؟ ییٚتہِ چھَنہٕ کٲنٛسہِ کانٛہہ فرق پٮ۪وان۔ ؤنِو، چیٖز اکھا ہاوو۔ ہے، وَلہٕ چیٖز اکھا ہاوو، وَلہٕ توٚر۔ وَلہٕ توٚر۔ مےٚ ترٛٲو یَلہٕ۔ مےٚ ترٛٲو یَلہٕ۔ مےٚ بُلاو کیپٹن۔ بس۔ ترٛٲوٕن یَلہٕ۔ جان صٲب! سٲنِس قسمتس اوس یی۔ ییٚتہِ دوا۔ مےٚ دوٚد نہٕ آرام۔ مےٚ کَتہِ یی لولہٕ گوٚبرَس وَرٲے آرام؟ ماجہِ کَتہِ چھُ آرام یِوان لولہٕ گوٚبرَس؟ جان صٲبا، جان صٲبا، پَکھ وۄنۍ جان ژَجہِ جان صٲبا۔ جان صٲبا۔ جان صٲب۔ یپٲرۍ حظ۔ ژےٚ مہ حظ وُچھتھُن میون جان صٲب؟ یپٲرۍ حظ۔ ژےٚ مہ حظ وُچھتھُن میون جان صٲب؟ اگر تُہۍ وُچھِو، أمِس ماجہِ اوس نہٕ نادس سوٗزمُت بوے۔ سُہ ما چھُ تٔمِس بغٲر بَتَے کھٮ۪وان؟ چلو، بہٕ نیرٕ۔ کوٚت گژھٕ؟ اگر گرٕ گژھٕ، خاندارِنۍ کٔرِم 10 سوال۔ مےٚ نِش نہٕ أکِس سوالس جواب۔ بہٕ کیٛاہ جواب دِمہٕ تٔمِس؟ فی الحال ترٛاوٕ ییٚتی بہٕ آرام۔ بابا، بابا، مےٚ بچاو نا بابا، مٲرۍ سا بابا۔ بابا، مٲرۍ سا، مےٚ بچاو نا بابا۔ بابا، مےٚ بچاو نا بابا۔ ٹاٹھا، اے ٹاٹھا۔ پتہٕ آوُس ہے بٲے لالا، ہے بٲے لالا، مےٚ بچاو تَتہِ، بہٕ چھُس کھوژان۔ ہے بٲے لالا، مےٚ بچاو تَتہِ، بٲے لالا۔ ہے بابا۔ بہٕ چھُس چون جان صٲب۔ أچھن منٛز مِلاو أچھ، دِ نظر، یہِ کیٛاہ چھُ چون جان صٲب کھڑا؟ بہٕ بچاونٕچ کوٗشِش کرے تا، کوٗشِش کرے تا، کوٗشِش کرے تا۔ کوٚت جان صٲب چھان ژھاران؟ ژےٚ ما حظ وُچھتھَن یِمو لوٗکو منٛز ما وُچھتھَن میون جان صٲب؟ کُس جان صٲب؟ میون حظ۔ چون؟ اہن حظ۔ ییٚمہِ ساتہٕ میون گُلزار صٲب اَتھ منٛز مُلوث اوس، سُہ بچاونٕچ کَرے تا کوٗشِش، کَرے تا کوٗشِش، کَرے تا کوٗشِش۔ مےٚ اوس نہٕ یِہوٚے عقلہِ تاب۔ تَمہِ ساتہٕ اوسُکھ وَنان، أمِس چھِ رُشوتٕکۍ پونٛسہٕ، حرامُک پونٛسہٕ، ژےٚ چھی نا وٕنکٮ۪س، ژٕ اکھ ماسٹر اوسُکھ، ژےٚ تہِ اوس ژےٚ رُشوتُک پونٛسہٕ۔ چون نیٚچوٗ کیٛازِ گوٚو مُلوث اَتھ منٛز؟ ییٚلہِ نہٕ میون گُلزار صٲب بچوتھن۔ بس یِہوٚے عقلہِ تاوُن پیوٚو۔ کاش، کاش تَمہِ ساتہٕ آسہِ ہم چون گُلزار صٲب پنُن نیٚچوٗ سمجھمُت۔ تٔمِس آسہِ ہم تھاپھ کوٚرمُت غلط لڑکن سۭتۍ پکنس۔ مےٚ پٮ۪ٹھ واتہِ نہٕ لوٚب۔ میٲنِس گرس پٮ۪ٹھ واتہِ نہٕ لوٚب۔ بس۔ گۄڈٕ تھاوو نشہِ ہا کٔری برباد لالا، ہوش ہنا تھاوو۔ تو دوستو، آپ نے دیکھا ہی ہوگا آج کا پلے، ڈرگ ایڈکشن پہ پلے تھا۔ آپ کو کیسا لگا، ہمیں ضرور کمنٹ کر کے بتائیے گا کہ آپ کو یہ ویڈیو ہمارا کیسا لگا اور خاص کر یہ پلے کیسا لگا۔ تو ہمیں دیجیے اجازت، خدا حافظ۔